السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو بوزان 93.5 ریڈ FM پٮ۪ٹھ قصص الانبیاء۔ تۄہہِ آسہِ یاد، حضرت ہود علیہ الصلوۃ والسلام سُنٛد قصہٕ کوٚر اَسہِ اختتام پذیٖر، تہٕ آز پکناوو صالح علیہ الصلوۃ والسلام سُنٛد قصہٕ برونٛہہ پہن۔ ؤلِو پٔکۍتو مےٚ سۭتۍ قصص الانبیاء کِس یتھ سفرس پٮ۪ٹھ۔ رات کِس پروگرامس منٛز آسہِ تۄہہِ یاد کہِ اَسہِ ووٚن ہود علیہ الصلوۃ والسلامس متعلق تہٕ اختتام سپدیو تِہُنٛد قصہٕ یتھ کتھِ پٮ۪ٹھ کہِ ہود علیہ الصلوۃ والسلام سٕنٛدِس قومس پٮ۪ٹھ ییٚلہِ اللہ تعالیٰ ہن عذاب نٲزِل کوٚر تہٕ واوٕ طوٗفانس منٛز گٔیہِ تِم سٲری نافرمان تہٕ مُشرِک غرق، یِمو زن اللہ تعالیٰ سٕنٛدِس وحدتس انکار اوس کوٚرمُت۔ تہٕ تتھ واوٕ طوٗفانس منٛز بچٲوۍ اللہ تعالیٰ ہن ہود علیہ الصلوۃ والسلام تہٕ تٔمۍ سٕنٛدۍ پیروکار۔ اسہِ ووٚن کہِ ییٚلہِ واوٕ طوٗفانس منٛز قومِ عاد پوٗرٕ پٲٹھۍ ختم سپُد تہٕ تمہِ پتہٕ کوٚر بچیمتیو مومنو تِہنٛدٮ۪ن بچیمتٮ۪ن مکانن پٮ۪ٹھ قبضہٕ تہٕ اتہِ لٔگۍ لسنہِ بسنہِ۔ تہٕ امہِ پتہٕ سپدے حضرت ہود علیہ الصلوۃ والسلام ییٚمہِ دُنیا منٛز فوت۔ تہٕ وۄنۍ برونٛہہ کُن۔ وارٕ وارٕ روٗدۍ دۄہ گُزران تہٕ لُکھ لٔگۍ ابلیس لعین سٕنٛدِس وسوسس منٛز لگاتار یِوان تہٕ رۄبہٕ سٕنٛز نافرمٲنی گٔیہِ بیٚیہِ شروٗع۔ تِکیازِ ابلیس سٕنٛز کٲمٕے چھےٚ وسوسہٕ ترٛاوُن۔ اس لیے ییٚلہِ رۄبہٕ سٕنٛز نافرمٲنی بیٚیہِ شروٗع گٔیہِ، اللہ تعالیٰ ہن کٔرۍ حضرت صالح علیہ الصلوۃ والسلام مبعوث۔ صالح علیہ السلام ٲسۍ قومِ ثمود منٛز، تہٕ یہِ قوم ٲس قومِ عاد چہِ نسلہِ منٛز۔ قومِ ثمود ٲس ہجر ناوچہِ أکِس بستی منٛز روزان۔ اللہ تعالیٰ چھِ سورہ ہجر آیت نمبر 60 منٛز فرماوان، تہٕ ہجر والیو تہِ کوٚر رسول ماننہٕ نِش انکار۔ یِم لُکھ ٲسۍ پہاڑن پٮ۪ٹھ روزان۔ یِم تہِ ٲسۍ کٲرۍگر تہٕ بہتریٖن صنعت وٲلۍ لُکھ، تہٕ یِم چیٖز ٲسۍ یِمن وراثتاً قومِ عاد منٛزٕے تٔرۍمٕتۍ۔ اللہ تعالیٰ چھُ سورہ فجر آیت نمبر 9 منٛز فرماوان، تہٕ قومِ ثمودس سۭتۍ کیٛاہ گوٚو، یِمو وادی منٛز بجہِ بجہِ کنہِ گرِمژ آسہٕ؟ یِم لُکھ کِتھ کٔنۍ ٲسۍ بجہِ بجہِ کنہِ گٔرِتھ پنٕنۍ مکان تعمیٖر کران، امیُک ذِکر چھُ قرآنِ کریٖم کِس سورہ اعراف آیت نمبر 64 منٛز باضٲبطہٕ آمُت۔ سُہ وقت کٔرِو یاد، ییٚلہِ اللہ تعالیٰ ہن تۄہہِ قومِ عادس پتہٕ جانشیٖن بنٲوِوٕ تہٕ تۄہہِ دیُتنو زٔمیٖنس پٮ۪ٹھ روزنُک ٹھِکانہٕ۔ تُہۍ چھِو نرم زٔمیٖنس پٮ۪ٹھ محل بناوان تہٕ پہاڑن چھِو گٔرۍ گٔرۍ تِمن منٛز مکان بناوان۔ اس لیے اللہ تعالیٰ سٕنٛزن نعمژن کٔرِو یاد تہٕ زٔمیٖنس پٮ۪ٹھ مہ کٔرِو فساد۔ یِتھ کٔنۍ اللہ تعالیٰ ہن قومِ عاد بہتریٖن نعمتو تہٕ کٲرۍگٔری سۭتۍ نووزمُت اوس، یِتھے کٔنۍ ٲسۍ قومِ ثمودس تہِ اللہ تعالیٰ ہن بہتریٖن نعمژٕ عطا کٔرمٕژ۔ اللہ تعالیٰ چھُ صالح علیہ السلام سٕنٛدِ ذٔریعہٕ یِمن لوٗکن ونناوان کہِ اے قومِ ثمود، تۄہہِ کٔروٕ اللہ تعالیٰ ہن بہتریٖن نعمژٕ عطا۔ یِم مٮ۪وٕ باغ چھِ تُہنٛدی خٲطرٕ، سۭتی یِم پہاڑ یِمن منٛز تُہۍ گٔرۍ گٔرۍ پننہِ مکان تعمیٖر کران چھِو۔ بس تُہۍ کٔرِو تٔمِس أکِس خۄداے سٕنٛز عبادت تہٕ یہِ کینٛژھا بہٕ ونان چھُس تہِ مٲنِو۔ مگر تِمو کوٚر تی یہِ قومِ عادن کوٚر۔ نصیحت بوزٕنۍ ٲس دوٗر، یِمو کوٚر ننہِ وانہٕ خۄداے سُنٛد انکار، مُشرِک بنے تہٕ یِمو کٔر بُت پرستی شروٗع۔ تہٕ ییٚلہِ یِم لُکھ نافرمٲنی منٛز سٮ۪ٹھاہ برونٛہہ درٛایہِ، اللہ تعالیٰ ہن کٔرۍ صالح علیہ الصلوۃ والسلام یِمن منٛز مبعوث۔ حضرت صالح علیہ السلام ٲسۍ نبوت برونٛہہ تہِ صالح تہٕ سٮ۪ٹھاہ عقل مند، باعزت خاندانس سۭتۍ ٲسۍ تعلق تھاوان۔ لُکھ ٲسۍ پننٮ۪ن معاملاتن منٛز یِمنٕے مشورٕ پرژھان، لہذا اوس یِمن اکھ خاص مقام حٲصِل۔ مگر ییٚلہِ صالح علیہ الصلوۃ والسلامن یِمن لوٗکن خۄدایس کُن دعوت دِژ، تٕہنٛدِ کُن آسنٕچ کتھ ؤنۍ تہٕ صرف تٔمۍ سٕنٛزٕے یوت عبادت کرنٕچ تلقیٖن کٔر، یِم بنے بُتہٕ پھِرۍ تہٕ نافرمان۔ یِمو ووٚن صالح علیہ الصلوۃ والسلامس در جواب، اے صالح، اوٚتام ٲس اسہِ ژےٚ سۭتۍ واریاہ اُمید، مگر وۄنۍ نہٕ کینٛہہ۔ مطلب یہِ کہِ گۄڈٕ ٲسۍ أسۍ چون مانان، چون مرتبہٕ تہِ اوس سٮ۪ٹھاہ، مگر ییٚمہِ دیٖنٕچ کتھ ؤنِتھ پھِرُتھ ژےٚ سانٮ۪ن سارنٕے وۄمیدن پٮ۪ٹھ آب۔ مگر صالح علیہ الصلوۃ والسلام روٗدۍ مُسلسل یِمن لوٗکن خۄدایس کُن دعوت دِوان تہٕ یِمن روٗدۍ ونان کہِ میانہِ قوم کیو لوٗکو، صرف أکِس خۄداے سٕنٛز عبادت کٔرِو۔ تٔمِس علاوٕ چھُنہٕ تُہُنٛد کانٛہہ تہِ معبوٗد۔ تُہۍ لوٗکھ چھِو نیکی برونٛہہ بُرٲیی خٲطرٕ جلد بٲزی کران۔ خۄدایس مٔنٛگِو معٲفی تہٕ تۄہہِ پٮ۪ٹھ کرِوٕ سُہ رحم۔ تُہۍ کھوٗژِو تٔمِس ذاتِ پاکس، تہٕ یہِ کینٛژھا بہٕ ونان چھُس تہٕ تُہۍ بوزان چھِو، تہِ مٲنۍتو۔ صالح علیہ الصلوۃ والسلامن کٔر ہود علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ پننِس قومس سٮ۪ٹھاہ نصیحت، مگر یِمو ظٲلمو کوٚر تِتھے کٔنۍ شرک تہٕ نافرمٲنی، یِتھ کٔنۍ قومِ عادن کوٚر۔ یِم لُکھ ٲسۍ ونان کہِ یہِ کِتھ کٔنۍ چھُ مُمکِن کہِ أسۍ گژھو پننہِ منٛزے أکِس شخصہٕ سٕنٛدۍ تابع؟ ژےٚ منٛز کیٛاہ فضیلت چھِ تیٖژاہ کہِ أسۍ کرو چٲنۍ پیروی؟ صالح علیہ السلام روٗدۍ یِمن نافرمان لوٗکن دۄہ راتھ دعوت دِوان، مگر یِم روٗدۍ لگاتار نافرمٲنی کران۔ حد ٲس یہِ کہِ کینٛژو لوٗکو ووٚن صالح علیہ الصلوۃ والسلامس کہِ ژٕ چھُکھ سانٮ۪ن معبوٗدن خلاف غلط کتھٕ ونان، اسی لیے چھِ اسہِ پٮ۪ٹھ پریشٲنی یِوان، اس لیے گژھ ژٕ اسہِ نِش دوٗر۔ صالح علیہ الصلوۃ والسلامن ووٚن یِمن لوٗکن، تۄہہِ چھو اللہ تعالیٰ ناراض، تہٕ یِم پریشٲنی تۄہہِ پٮ۪ٹھ لاحق چھےٚ، تِم چھِ اللہ تعالیٰ سٕنٛدِ طرفے۔ امہِ پتہٕ گٔیہِ یِم لوٗکھ صالح علیہ الصلوۃ والسلام سٕنٛدۍ دُشمن، تہٕ صالح علیہ السلامس آو وننہٕ کہِ ژےٚ چھُے نہٕ سانٮ۪ن مجلسن منٛز بیہنس کانٛہہ تہِ حق تہٕ نہ اجازت۔ صالح علیہ السلامن کھوژنٲوۍ تِم اللہ تعالیٰ سٕنٛدِ عذابہٕ نِش تہٕ ووٚننکھ، میانہِ قوم کیو لوٗکو، اگر میٲنۍ دلیل صحیح تہٕ مضبوٗط آسہِ تہٕ اللہ تعالیٰ ہس آسہِ مےٚ پٮ۪ٹھ رحمت عطا کٔرمٕژ، تہٕ پتہٕ کرٕ بہٕ تٕہٕنٛز نافرمٲنی، تۄہہِ منٛز کُس ہیٚکہِ مےٚ تٕہٕنٛزِ عذاب نِش بچٲوِتھ؟ یہِ بوٗزِتھ ووٚن یِمو لوٗکو کہِ اگر ژٕ پٔزۍ پٲٹھۍ پٔزیور چھُکھ، تیٚلہِ ہاو ژٕ پنُن کانٛہہ معجزٕ، مگر سُہ معجزٕ آسہِ سانہِ مرضی مُطٲبِق، تیٚلہِ انو أسۍ ژےٚ پٮ۪ٹھ ایمان۔ ژٕ وٕچھ ہۄتھ سمندر بٔٹھِس پٮ۪ٹھ اتھ کنہِ پہاڑس کُن۔ ژٕ ہاو پنُن معجزٕ کہِ امہِ کنہِ پہاڑٕ منٛز گژھِ اکھ حٲملہٕ اوٗنٹِنۍ نیرٕنۍ۔ تٔمِس گژھِ رنٛگ وۄزُل آسُن تہٕ سۄ گژھِ سٮ۪ٹھاہ خوٗبصوٗرت آسٕنۍ۔ تِژھ اوٗنٹِنۍ گژھِ آسٕنۍ، یۄس نہٕ وُنیُک تام اسہِ وٕچھمٕژ چھےٚ کٲنٛسے۔ یہِ مانگ کٔرِتھ بیٖٹھۍ یِم سٲری لوٗکھ أکِس طرفس کُن تہٕ لٲگِکھ صالح علیہ السلامس ٹھٹھٕ کرٕنۍ۔ لوٗکو کٔرۍ واریاہ مذاق یِمن سۭتۍ۔ صالح علیہ السلامن ووٚن لوٗکن جواب کہِ اگر ییٚمہِ پہاڑٕ منٛز یِژھٕے اوٗنٹِنۍ نیرِ، ہوٗ بہ ہوٗ تِژھٕے یِژھ تُہۍ ونان چھِو، کیٛاہ تُہۍ أنۍوا ایمان؟ ساروی لوٗکو دِژ کُنی چانٹہِ کرٛٮ۪کھ، آ، بِلکُل، أسۍ اَنو ایمان۔ صالح علیہ السلامن ووٚن لوٗکن کہِ ٹھیٖک چھُ، تیٚلہِ کٔرِو کانٛہہ دۄہ مُقرر۔ دۄہ آو مُقرر کرنہٕ تہٕ سٲری لوٗکھ گٔیہِ أکِس جایہِ جمع۔ صالح علیہ السلامن کوٚر یِمن لوٗکن برونٛہہ کنہِ اللہ تعالیٰ ہس کُن دُعا۔ دُعا کٔرِتھ گوٚو بُنیُل تہٕ پہاڑس گٔیہِ زٕ۔ تہٕ پہاڑٕ منٛز درٛایہِ ہوٗ بہ ہوٗ تِژھٕے اوٗنٹِنۍ یِژھ یِم لوٗکھ ونان ٲسۍ۔ یِمو ٲس نہٕ پننہِ زندگی منٛز یِژھ اوٗنٹِنۍ وٕچھمٕژ۔ اللہ تعالیٰ چھِ صالح علیہ الصلوۃ والسلام سٕنٛدۍ زبٲنۍ سورہ ہودس اندر فرماوان، میانہِ قوم کیو لوٗکو، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ سوزنہٕ آمٕژ اوٗنٹِنۍ۔ یہِ چھُ تُہنٛدِ خٲطرٕ اکھ معجزٕ۔ وۄنۍ ترٛٲیِن تُہۍ یہِ یَلہٕ تہٕ أمِس واتنٲوزیو نہٕ کُنہِ تہِ قٕسمُک کانٛہہ تکلیف، نتہٕ گٔژھِو اللہ تعالیٰ سٕنٛدِس عذابس منٛز گرفتار۔ صالح علیہ الصلوۃ والسلامن ووٚن یِمن لوٗکن کہِ یہِ نہٕ أمِس اوٗنٹنہِ عذاب واتنٲیِو، نتہٕ ییٖوٕ رۄب سٕنٛدِ طرفہٕ عذاب تۄہہِ پٮ۪ٹھ۔ اللہ تعالیٰ چھِ سورہ قمرس اندر فرماوان، بے شک سوٗز اَسہِ اوٗنٹِنۍ تِمن خٲطرٕ بطور آزمٲیش، اس لیے کٔرِو تُہۍ پننہِ انجامُک انتظار۔ امہِ معجزٕ پتہٕ فرموو اللہ تعالیٰ ہن صالح علیہ السلامس کہِ تُہۍ گٔژھِو وٕچھان کہِ یِہُنٛد انجام کیٛاہ آسہِ۔ تُہۍ کٔرِو یِہنٛزن سختین پٮ۪ٹھ صبر۔ یِمن ؤنِو کہِ اکہِ دۄہ چیٚیہِ اوٗنٹِنۍ ترٛیش تہٕ بیٚیہِ دۄہ چیٚیِو تُہۍ۔ خبردار، یہِ نہٕ کانٛہہ زیادتی کرِ أمِس اوٗنٹنہِ سۭتۍ، یہِ نہٕ کانٛہہ أمِس ترٛیش چنہٕ نِش رُکاوِ۔ اللہ تعالیٰ چھِ سورہ شمسس منٛز فرماوان کہِ تِمن اوس اللہ تعالیٰ سٕنٛدۍ رسوٗلن ووٚنمُت کہِ اللہ تعالیٰ سٕنٛزِ اوٗنٹنہِ تہٕ تٕہنٛزِ ترٛیش چنہٕ چہِ وارِ کٔرۍزیو حفاظت۔ مطلب یہِ کہِ سۄ رُکٲوزیون نہٕ ترٛیش چٮ۪نہٕ نِش تہٕ نہ واتنٲوزیو تٔمِس کانٛہہ تکلیف۔" یہِ معجزٕ وٕچھِتھ گٔیہِ لوٗکھ دۄن حصن منٛز تقسیٖم۔ کینٛہہ لوٗکھ گٔیہِ صالح علیہ الصلوۃ والسلامس کُن تہٕ باقٕے لوٗکھ روٗدۍ مُشرِک۔ مگر سٮ۪ٹھاہ کم لوٗکھ ٲسۍ یِمو صالح علیہ الصلوۃ والسلام سٕنٛز پیروی کٔر تہٕ تِمن پٮ۪ٹھ اوٚنُکھ ایمان، ییٚلہِ زن زیادٕ تر لوٗکھ نافرمان تہٕ مُشرِکٕے روٗدۍ۔ اللہ تعالیٰ چھُ فرماوان، تِمو لوٗکو وُچھ پانہٕ یہِ معجزٕ، مگر پننیو أچھو وٕچھنہٕ باوجوٗد روٗدۍ تِم ظُلمس پٮ۪ٹھ قٲیِم تہٕ روٗدۍ نافرمٲنی کران۔ اللہ تعالیٰ چھِ سورہ ہجر آیت نمبر 81 منٛز فرماوان، تِمن ٲس مےٚ پنٕنۍ نِشٲنی تہِ عطا کٔرمٕژ، مگر تِم روٗدۍ توتہِ اِنکار کران تہٕ تِم روٗدۍ توتہِ مُشرِکن منٛز شٲمِل۔ یہِ اوٗنٹِنۍ روٗز یِمن لوٗکن منٛز موٗجوٗد۔ تٔمِس یپٲرۍ خۄش اوس کران، سۄ ٲس تپٲرۍ پھیران۔ ییٚلہِ ترٛیش چٮ۪نہٕ خٲطرٕ کرٛیٖلِس پٮ۪ٹھ گژھان ٲس، سۄ ٲس سورُے آب مۄکلاوان۔ یِم لوٗکھ ٲسۍ أمۍ سُنٛد دۄد چٮ۪وان تہٕ یہِ دۄد اوس سارنٕے پوشان تہِ۔ اَمہِ پتہٕ زاو أمِس اوٗنٹنہِ اکھ بچہٕ تہِ، یُس برابر ماجہِ ہیوٗ اوس۔ لوٗکھ ٲسۍ أمِس وٕچھِتھ سٮ۪ٹھاہ تعجب کران۔ یہِ بچہٕ اوس ماجہِ اوٗنٹنہِ سۭتی روزان تہٕ یہِ اوٗنٹِنۍ روٗز واریاہس کالس یِمن لوٗکن منٛز موٗجوٗد۔ اللہ تعالیٰ چھُ فرماوان، مےٚ سوٗز قومِ ثموٗدس اکھ اوٗنٹِنۍ بطورِ نِشٲنی، مگر تِمو کوٚر تٔمِس پٮ۪ٹھ ظُلم۔ حالانکہِ یِم نِشٲنی چھُس بہٕ لُکن آزمٲیشہِ تہٕ تِہنٛدِ کھوژنہٕ خٲطرٕ سوزان۔ اوٗنٹِنۍ وٕچھِتھ گوٚو یِمن سارنٕے لُکن تعجب ضروٗر، مگر توتہِ اوٚن کمٕے لُکو ایمان۔ حضرت صالح علیہ الصلوۃ والسلامس ووٚن لُکو کہِ أسۍ اَنو ژےٚ پٮ۪ٹھ ایمان، یہِ کینٛژھا ژٕ ونان چھُکھ تہِ مانو أسۍ، مگر ژٕ ہاو کینٛہہ معجزٕ۔ تہٕ اَمہِ پتہٕ ووٚنُکھ تٔمِس کہِ ییٚمہِ پہاڑٕ منٛز گٔژھ کانٛہہ حٲملہٕ اوٗنٹِنۍ نیرٕنۍ، تِژھٕے یِژھ أسۍ ونان چھِ۔ تہٕ تَمہِ پتہٕ درٛایہِ باضٲبطہٕ اَمہِ پہاڑٕ منٛز تِژھٕے اوٗنٹِنۍ یِژھ یِم لُکھ منٛگان ٲسۍ۔ مگر معجزٕ وٕچھنہٕ پتہٕ تہِ ٲسۍ لُکھ نافرمان۔ تِمو کوٚر توتہِ خۄداے سٕنٛدِس وحدتس اِنکار تہٕ صالح علیہ الصلوۃ والسلامس ماننہٕ نِش اِنکار، تِہنٛز پیروی کرنہٕ نِش اِنکار۔ وقت روٗد گُزران تہٕ أمِس اوٗنٹنہِ زاو بچہٕ۔ تہٕ وۄنۍ برٛونٛہہ کُن۔ وقت روٗد گُزران تہٕ اَکہِ دۄہ ووٚن قوم کیو سردارو کہِ اگر اسہِ صالح علیہ السلام یِتھے کٔنۍ یَلہٕ ترٛوو، یہِ روزِ لوٗکن پانس کُن پھِران تہٕ اَکہِ دۄہ ترٛاوَن اسہِ سٲری لوٗکھ تہٕ أسۍ روزو کُنی زٔنۍ۔ یِم سٲری بنن صالح علیہ السلامس پیروکار۔ أکۍ سردارن ووٚن کہِ اصلی فتنہٕ تُل أمۍ اوٗنٹنہِ۔ یہِ چھُ اکھ معجزٕ تہٕ اکھ زِندٕ ثبوٗت۔ پٮ۪ٹھٕ چھِنہٕ أسۍ پوٗرٕ أکِس دۄہس ترٛیش ہٮ۪کان چٮ۪تھ، تِکیازِ یہِ چھےٚ پوٗرٕ دۄہس آسان ترٛیش چٮ۪وان۔ بیٚیہِ سردارن ووٚن کہِ یہِ چھےٚ تیٖژاہ بٔڑ اوٗنٹِنۍ کہِ سانہِ ژھاوجہِ چھےٚ أمِس کھوژان، اس لیے چھُ کُنہِ پٲٹھۍ أمِس اوٗنٹنہِ نِش چھُٹکارٕ لبُن سٮ۪ٹھاہ ضروٗری۔ یِمو ساروٕے کوٚر پانہٕ ؤنۍ مشورٕ تہٕ ٲخرس کوٚر یِمو اکھ نفر منتخب تہٕ أمۍ کٔر پننِس بیٚیِس سٲتھی سۭتۍ اکہِ دۄہ اوٗنٹِنۍ قتل کرنٕچ سٲزِش۔ یِمو نفرو کوٚر پانہٕ ؤنۍ یہِ مشورٕ کہِ کانٛہہ ونہِ نہٕ اکھ أکِس مُتعلق کہِ کٔمۍ کوٚر قتل، تہٕ لوٗکن تہِ آو یی وننہٕ۔ لوٗکو ووٚن یِمن کہِ تُہۍ کٔرِو قتل، تہٕ اگر تۄہہِ خلاف اتھ سلسلس منٛز کانٛہہ کھڑا گوٚو، أسۍ سٲری گژھو تٔمِس خلاف کھڑا۔ تہٕ ٲخرس یِم زٕ بدبخت روٗدۍ اکہِ دۄہ أمِس اوٗنٹنہِ زاگہِ۔ یہِ اوٗنٹِنۍ ٲس پہاڑٕ طرفہٕ یِوان، ترٛیش چٮ۪وان تہٕ پتہٕ ٲس واپس گژھان۔ یہِ اوس أمِس اوٗنٹنہِ ہُنٛد معموٗل۔ یِمو بدبختو ییٚلہِ یہِ اوٗنٹِنۍ پہاڑٕ کِنۍ نیران وٕچھ، اکھ سٲتھی بڑیو اچانک حملہٕ کرنہٕ خٲطرٕ، مگر أمِس اوٗنٹنہِ ہٕنٛز جسامت تہٕ أمۍ سٕنٛز ہیت وٕچھِتھ کھوٗژ تہٕ یہِ ژوٚل پوٚت کھورِ واپس۔ مگر بیٚیہِ نفرن چلوو تیٖر تہٕ یہِ لوٚگ اوٗنٹنہِ زنٛگہِ تہٕ اوٗنٹِنۍ پیٚیہِ ٹاس کٔرِتھ زٔمیٖنس پٮ۪ٹھ پتھر۔ یُتھُے أمِس اوٗنٹنہِ پٮ۪ٹھ حملہٕ گوٚو، أمۍ سُنٛد بچہٕ ژوٚل پہاڑس کُن واپس۔ سُہ کھوٚت پہاڑٕ تینتٲلِس پٮ۪ٹھ، مگر یِم بدبخت دورے تٔمِس تہِ پتے تہٕ ٲخرس کوٚرُکھ سُہ بچہٕ تہِ قتل۔ تَمہِ پتہٕ گٔیہِ سٲری بستی ہٕنٛدۍ لوٗکھ جمع۔ اوٗنٹنہِ تہٕ تِہنٛدِس بچہٕ سُنٛد ماز کوٚرُکھ تیار، روٚنُکھ تہٕ مزٕ سان کھیوٚوکھ۔ اتھ جُرمس منٛز کٔر تِمو ساروٕے رٔلِتھ مِلِتھ شرکت۔ البتہٕ یِمو لوٗکو صالح علیہ السلامس پٮ۪ٹھ ایمان اوس اوٚنمُت، تِم روٗدۍ الگ تھلگ۔ ییٚلہِ امِچ خبر صالح علیہ السلامس تام وٲژ، تِم وٲتۍ دوران اوٗنٹنہِ نِش۔ تِمو وُچھ اوٗنٹِنۍ تہٕ تٔمۍ سُنٛد بچہٕ قتل کرنہٕ آمٕتۍ۔ لوٗکھ ٲسۍ أنٛدۍ أنٛدۍ بِہِتھ تٔمۍ سُنٛد ماز کھٮ۪وان۔ یہِ وُچھِتھ ووٚن صالح علیہ السلامن لوٗکن کُن، "تُہۍ روٗزِو ترٛٮ۪ن دۄہن پننٮ۪ن گرن منٛز، تہٕ بے شک چھُنہٕ یہِ میون وعدٕ اپُز۔ مطلب یہِ کہِ تۄہہِ چھَو صرف ترٛٮ۪ن دۄہن ہٕنٛز مۄہلت یِوان دِنہٕ، امہِ پتہٕ گٔژھِو تُہۍ سٲری ہلاک۔" مگر تِمن باسیو امہِ ساتہٕ تہِ کہِ صالح علیہ الصلوۃ والسلام چھُ اپُز ونان۔ اُلٹہٕ دِتُکھ صالح علیہ السلامس دھمکی کہِ ییٚمہِ عذابُک ژٕ اسہِ وعدٕ چھُکھ کران، اگر ژٕ پٔزۍ پٲٹھۍ پٔزیور چھُکھ، تیٚلہِ کر سُہ عذاب اسہِ پٮ۪ٹھ نٲزِل۔ امہِ پتہٕ گٔیہِ یِم لوٗکھ جمع تہٕ کوٚرُکھ یِکوَٹہٕ مشورٕ کہِ از راتھ کیُتھ ژھُنون صالح علیہ الصلوۃ والسلام تہِ قتل کٔرِتھ۔ امہِ مشورُک ذِکر چھُ اللہ تعالیٰ سورہ نمل آیت نمبر 48 تہٕ 49 منٛز کران۔ اتھ شہرس منٛز ٲسۍ نو سردار، یِم زٔمیٖنس پٮ۪ٹھ فساد ٲسۍ پھٔہلاوان۔ تِمو کوٚر پانہٕ ؤنۍ وعدٕ کہِ راتھ کیُتھُے کرون صالح تہٕ تٕہنٛدٮ۪ن گرِکٮ۪ن پٮ۪ٹھ حملہٕ، تہٕ تٕہنٛدٮ۪ن وٲرثن تہٕ سٲتھین ونو کہِ اسہِ چھنہٕ کُنِچ پَیی۔ راتھ وٲژ تہٕ یِم درٛایہِ صالح علیہ الصلوۃ والسلام سٕنٛدِس گرس کُن۔ صالح علیہ الصلوۃ والسلام سُنٛد گرٕ اوس پہاڑ کِس تھزرس پٮ۪ٹھ واقع۔ یِم بدبخت لوٗکھ ٲسۍ وُنہِ پہاڑس کھسٲنی کہِ زٔمیٖنس آو اچانک اکھ بُنیُل۔ پہاڑٕ پٮ۪ٹھ آو بوٚڑ کنہِ پل ؤسِتھ تہٕ یِم سٲری لوٗکھ گٔیہِ تٔتھۍ تل۔ مطلب یہِ کہِ اللہ تعالیٰ ہن کوٚر پنُن عذاب یِمن پٮ۪ٹھ شروٗع۔ صالح علیہ السلام درٛایہِ پننٮ۪ن سٲتھین سۭتۍ امہِ بستی منٛز نٮ۪بر، مطلب ہجرٕ علاقہٕ منٛز درٛایہِ تِم۔ یُتھُے گاش آو، لُکو وُچھ اکھ عجیٖبٕے منظر۔ قومِ ثموٗد کٮ۪ن لُکن ہٕنٛدۍ بُتھۍ ٲسۍ لیٚدٕرۍ گٔمٕتۍ۔ تِم سٲری لٔگۍ اکھ أکِس کُن وٕچھنہِ تہٕ زورٕ زورٕ ودنہِ، تِکیازِ اللہ تعالیٰ سٕنٛدِ عذابٕکۍ آثار ٲسۍ ننہِ وانہٕ تِہنٛدِ بُتھیو پٮ۪ٹھ نظرِ گژھان۔ دوٚیمہِ دۄہہِ گٔیہِ سارنٕے لُکن ہٕنٛدۍ بُتھۍ نارٕکۍ پٲٹھۍ وۄزٕلۍ، تہٕ ترٛیٚیمہِ دۄہہِ ٲسۍ سارنٕے لُکن ہٕنٛدۍ بُتھۍ کرٛہِنۍ سیاہ گٔمٕتۍ۔ پنٕنۍ یہِ حالت وٕچھِتھ لٔگۍ سٲری لُکھ واویلا کرنہِ، کرٛکہٕ دِنہِ تہٕ ودٕ ودٕ کرنہِ۔ وۄنۍ توٚر تِمن تہِ فِکرِ کہِ عذابُک وعدٕ اوس برحق۔ اللہ تعالیٰ ہن سوٗز نہٕ یِمن پٮ۪ٹھ برٛونٛہمٮ۪ن قومن ہٕنٛدۍ پٲٹھۍ اکُے عذاب کینٛہہ۔ مثلاً، نوح علیہ السلام سٕنٛدِس قومس پٮ۪ٹھ آو سٔہلاب، ہود علیہ السلام سٕنٛدِس قومس پٮ۪ٹھ آو واوٕ طوٗفان سوزنہٕ۔ مگر قومِ ثموٗدس پٮ۪ٹھ آیہِ واریاہ عذاب نٲزِل کرنہٕ، تِکیازِ پننہِ شرطہٕ حسابہٕ معجزٕ وٕچھِتھ تہِ اوٚن نہٕ یِمو بدبختو ایمان۔ عذابُک ابتدا سپُد زلزلہٕ سۭتۍ۔ یُتھُے زلزلہٕ آو کہِ یِم سٲری ویسرے پننٮ۪ن گرن منٛز۔ امہِ پتہٕ گٔیہِ آسمان منٛز اکھ خطرناک آواز۔ یہِ آواز ٲس تِژھ خطرناک کہِ یِمن پھٔٹۍ کٲڑۍ تہٕ یِم گٔیہِ أتھۍ سۭتۍ ڈھیر۔ سورہ ذاریات آیت نمبر 43 منٛز چھُ اللہ تعالیٰ فرماوان، تہٕ قومِ ثموٗد کِس قصس منٛز تہِ چھےٚ عبرت۔ ییٚلہِ تِمن وننہٕ آو کہِ تُہۍ تُلِو کینٛژن دۄہن فٲیدٕ، مگر تِم گٔیہِ پننِس ربس نافرمان تہٕ وٕچھان وٕچھان کٔرۍ تِم اکہِ تیز تہٕ خطرناک آوازِ ہلاک۔ نہ ہیٚکۍ تِم تھوٚد ؤتھِتھ تہٕ نہ ہیوٚک تِمو بدلہٕ نِتھ۔ دوٚیمہِ طرفہٕ دیُت اللہ تعالیٰ ہن صالح علیہ السلام تہٕ تٕہنٛدٮ۪ن سٲتھین پننہِ رحمت سۭتۍ نجات۔ صالح علیہ السلام درٛایہِ ہجر بستی منٛز تہٕ فلسطینس منٛز رام اللہ ناوچہِ جایہِ بسے تہٕ ٲخرس کوٚرُکھ ییٚتی انتقال۔ قومِ ثموٗدٕکۍ آثار چھِ وٕنکٮ۪س تہِ موٗجوٗد۔ مدینہ منورہ پٮ۪ٹھٕ شمال کُن گٔژھِتھ چھِ یِم آثار سیوٚد ننہِ وان نظرِ گژھان۔ تہٕ اللہ تعالیٰ چھُ قرآنِ کریٖمس منٛز فرماوان کہِ مےٚ تھٲوۍ یِم آثار موٗجوٗد تاکہِ یِنہٕ والٮ۪ن لوٗکن خٲطرٕ روزِ عبرتٕچ نِشٲنی۔ امہِ پتہٕ روٗدۍ لُکھ چین و آرام سان زندگی بسر کران تہٕ وقت روٗد گُزران۔ مگر وقت گُزرنس سۭتۍ سۭتۍ روٗز وارٕ وارٕ یِمن منٛز خرٲبی تہِ پٲدٕ سپدان۔ شیطانن ہوو بیٚیہِ پنُن جلوٕ۔ یِہنٛدٮ۪ن دِلن منٛز ترٛوو شیطانن بیٚیہِ وسوس تہٕ بیٚیہِ اکہِ لٹہِ سپُد شرک پرٛٮ۪تھ طرفہٕ عام۔ ییٚتٮ۪تھ چھُ صالح علیہ الصلوۃ والسلام سُنٛد قصہٕ اختتام پذیر سپدان۔ تہٕ وۄنۍ یِمو أسۍ سیدنا ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس قصس کُن۔ مگر یتھ قصس سۭتۍ کرو أسۍ بیٚیہِ تہِ کینٛژن پیغمبرن ہُنٛد ذِکر، مثلاً سیدنا لوط علیہ الصلوۃ والسلام، تِکیازِ تِم ٲسۍ ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ باپتھٕر تہٕ تِم ٲسۍ تِہنٛدۍ پیروکار تہِ۔ سیدنا اسماعیل تہٕ سیدنا اسحاق علیہ الصلوۃ والسلام، تِمن متعلق تہِ روزِ یتھ قصس منٛز کتھ باتھ جٲری۔